اسہ اک جماعت کشیر منز سہ اس درویش اک درامت تمس اس یما یم حاج صاحب اس کرو حض نصیحت یل یم نیران تم سن چھ بوزنا آمد کہ سہ اس دپان مے دیو زٕ ساس روپیہ نیاز یعنی بہ کرناو تہ یتی حج اللہ تعالیٰ کرن رحم رب العالمین دین یمو گمراہیو نش نجات اللہ تعالیٰ کرن یم قوم کن رہبر یم بنے مت چھ ونا سو کال تمن تہ کرن اللہ تعالیٰ اصلک ہدایت اس یہ امانت چھ شانن پیٹھ آسان یہ امانت دین اللہ تعالیٰ تمن امانت داری سان ادا کرنک توفیق سوز دپان مے چھ حجر اسود تہ گری مے چھ یم یہ نماز تتھ تہ ونو بہ وظیفہ تہ چھن پانچ نماز پرنے یم چھ مصیبت تہند خاطر ساروی کھوت بوڑ تمس شخصس پانس یہ مصیبت آسان پتہ چھ مصیبت تمن یم لوک تمن انہ گٹ اچھ چلت چھ تمن پتہ پتہ پکان اللہ تعالیٰ گژھہ ہمیشہ منگو رب اس دے رہزنم نشن نجات ان الحمد للہ نحمده ونستعینه ونستغفره ونعوذ باللہ من شرور انفسنا ومن سیئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله صلى الله عليه وآله وأصحابه وسلم أما بعد فيقول الله جل وعلا وأتموا الحج والعمرة لله وقال رسول الله صلى الله عليه وسلم الحج المبرور ليس له ثواب إلا الجنة اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا تقبل منا إنك أنت السميع العليم الله تعالى سكن بشمار حمد سنة محمد الرسول الله صلى الله عليه وسلم بر بشمار درود السلام ذو الحجة أيام شجاري وساري يمن اندر یس عظیم ترین قوم صاحب توفیق مسلمان انجام دیوان چھ سو چھ حج بیت اللہ ہمیشہ سعادت عازمین حج و اللہ تعالیٰ سند فضل و کرم ستن تمیش تعمیل و تکمیل مکمل کر سون دعا چھ تمن سارنی اصحابن ہند خاطر کہ اللہ تعالیٰ کرن تمن سارنی ہند سو حج قبول بیئی کی اسا خیر ست اللہ تعالیٰ ہن تم نواز اللہ تعالیٰ کرن اس تات خیر اس امیدوار بیئی کی اسا تمن خامی کوتا ہی سہو خطا آت زیارت اس اندر سب دی اللہ تعالیٰ کرن اک سارنی مغفرت بکرن اللہ تعالیٰ اس سارنی ہن تمام گنہن مغفرت اک اہم نقطہ یس زن پات کنت اس ذو الحجہ کن ایامن پیٹھ بے حج کن احکامن پیٹھ کات کر اک اہم نقطہ وسیو چونکہ حج بیت اللہ اس متعلق فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم کہ اچھن مزوری سوائے جنت الحج المبرور لیس له جزاء الا الجنہ بلکہ بیکس حدیث مبارکس اندر فرمو راجعک یوم ولدت امو ایم حاج کور پت کورن سو منکرات نش گناہ نش محفوظ سہ تیتھ واپس یوان یوت تم دو اس ام دو ماجز آو
تو اللہ تعالیٰ چھلن اسہ سارن ہند لکڑ بڑ گنا اور وہ سوال اخ سہ گو تم صاحب یم زن شوق ذوق تھوان کہ اس گوس اللہ تعالیٰ امہ عظیم عبادت ثواب عطا کرن یا تو تم مالی استعداد آسان مالی طاقت آسان تو تم یہ سوال کران کہ اس بی وتھا یم ذریعہ اس یہ حج ثواب مل دویم سوال چھو تمن صاحبن ہند یمو زن یمن اللہ تعالیٰ مال دیت پتہ توفیق تہ دیت تمو کور حج بیت اللہ مگر امچ سٹھا بڑ مزور بوزت تم امہ چیز طلبگار آسان کہ اس یا مزید تہ کانہہ سو وتھا کانہہ سو موقع کہ اس مل دوبارہ یا بار بار حج ثواب ازیک یہ مختصر بیان اتھ سلسلس مز کہ قرآن و سنتس اندر بیس اسلافن ہند فرموداتن اندر کم تم کام یم کرنے ست اکس انسانس حج ثواب ہیکہ حاصل گھت حالانکہ سہ چھ بنفس نفیس حج کس ات سفرس اندر ہیکان نیرت یا ہیکان گھت گر بہت تمس اللہ تعالیٰ یہ عظیم مزور عطا کران تو اللہ تعالیٰ کرن اس تہ اجر و ثوابس امیدوار گڈنک پوائنٹ اس ات اندر سہ نیت صادقہ نیت صادقہ نیت دل کس ارادس ونا صادقہ گو اس ات اندر پز زور آس یعنی کان انسان امس مالی یا مال چھس بدل کان رکاوٹ کہ یہ چھنہ حج بیت اللہ خاطر نیران مگر نیت چھس یہ کہ اگر میں مال آسہ ہا بہ نیرہ ہا فوراً حجس اگر میں یہ رکاوٹ آسہ ہا نہ بہ نیرہ ہا بار بار حجس ون یس یہ نیت چھ اگر اس مز کانس تہ پرژھو ژے چھ یہ نیت سہ دپہ مے حظ چھ یہ نیت حالانکہ نیت چھنہ زبانہ ہند دعویٰ کینٛہہ نیت چھ دلک اقرار نمبر ز نیت چھنہ لوکن ہند لوکن سۭتۍ سودا نیت چھو لوکن ہند اللہ تعالیٰ ستن سودا توے کنتھن یس یہ نیت آسن گس بی صحیح آسن گس یہ گس اللہ تعالیٰ سندس دربارس مز یہ صحیح نیت آسن پتہ یل امس انسانس یہ نیت آس بیان کور طویل حدیث مبارکس من محمد الرسول اللہ صلی اللہ علیہ وسلم بہ ہیکن تہ تمیک تفصیل ونت بہ کر تہ اشارے تہ تر پانے فکر یہ کس سنن ترمذی حدیث شریف فرموک دنیا چون نفرن ہند اخ فرموک امس انسانس چھ اللہ تعالیٰ ہن دیتمت مال تہ علم یہ امہ علم ست ات مالس رت پاٹ استعمال کران ظاہر کت امیک مطلب گو یہ بار بار حج یہ حض یہ اہتمام کران امہ سات حالانکہ اکہ لٹہ یہ فرض مگر یہ کوشش تھوان بہ کر ہا بار بار تکیاز اکہ لٹہ کھت زیادہ حج زن سہ نفلی حج آسان سہ گناہ کی ون بازے ونا کانسان امہ کھت حس بیاکھ کام افضل سہ اکس عام انسان سن فیصلہ تتھ ون علماء یہ پہ اکس انسانس پرسن کانس عالمی دینس کہ مے بہ حس سوچان بہ کرا حج کھت فلان کام مے پزہ سوئے کرن کن مے پزہ حج کرن واریا لوگ چھ حج ترویت تم کامی کران یمن نہ تمن اخ عالم تہ اجازت چھ دیوان یہ زن پتھ کنتھن تتھ پیٹھ تفصیل گزریو تہ عرض چھ چیز کرن فرموک یہ ساروی کھت تھود مقام وول اس علم تو عمل تس پتہ تت علمس اندر مال اس ربن دیتنا سو مال صحیح پاٹ خرچ کران سی فرموک دویم انسان فرموک یس علم پتہ چھس مے کم کام پزن کرن مگر مال چھس نا امہ پتہ سوچان نیت چھس یہ کہ کاش مے آسہ ہا مال بہ کر ہا فلان انسان سند پاٹھ رت پاٹھ یہ مال صرف امیک مطلب گو اگر کانہہ انسان حج حج کران بار بار امس علم تمس مال حج سعادت کران مگر بیاکھ نفر امس مالس مز کمی یا مزید کانہہ رکاوٹ چھس مگر یور چھس دلک پختہ ارادہ کہ کاش مے آسہ ہا نہ یہ رکاوٹ یا کاش مے آسہ ہا مال
أمس دي الله تعالى همس هاج سن پٹھن برابر موجود فرمو محمد الرسول الله صلى الله عليه وسلم فرمو هما في الاجر سوا يم دشوي چ مزور اندر ثواب اس اندر برابر پت فرمو تريم نفر سويس علم چ مگر مال چس نكي يا مال چس مگر علم چس نكي أمس انسان اس چھ مال چھ کران بر وطن اندر خرج یہ انسان چھ یہ چھ شرس اندر بیاکھ نفرا چھ نہ چھس علم تہ نہ چھس مالی سوچ دپا اگر میں مال آسا بکرہ امس بدکار سنت پٹھن باد وطن اندر خرج فرمو خما فل وزر سوا ام چھ گنہ اندر برابر کو یتن سن تور ات حدیث مبارک اس اندر فکر کہ یوس انسان علم الله تعالى نووز بے مال تے الله تعالى تمس عطا کور پتہ چھ سو کران حج بیت اللہ بیکس دتن علم صحیح فہم دتنس سو چھ آسان کران تمنا کاش مت میل ہا موقع ام سندی پڑ بکر حج فرمو رسول اکرم صلی اللہ علیہ وسلم یم چھ مزور من برابر گوی چھ پخت اراد پخت نیت یس اکس انسانس حج سندس ات اب حج اس اندر چھ موزور اندر برابر کران اللہ تعالیٰ کر انسان نیتن تے درست دوئی مس نمبرس بیٹھن چھو سو صاحب یوز بیان کور محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک من جہز حاجن او خلفہ فی اہل یم کنس حجس تم سند فیسلیٹیٹ کور تم اس مسان یہ شخص ہو سی اسان بگسا حجس مگر أمس اوس نہ مالی یورکن ووت اکھ شخصا تم دوب تمس دوبنس بہ ہسا کرے ژے یہ مال عطا گس سکار سسا حج پان اوسن حج کورمت فرض اوسس پانس حج سوسن کورمت یا أمس اوس رکاوٹ کانہ مثلا جسمانی یہ ہوک نہ پان حج کرت مگر مال اوسس سو مال دتن أمس صاحب دوبنس گس کر حج دویم فرمو اتم محمد الرسول اللہ صلی اللہ علیہ وسلم فرموك او خلفه في اهله يا اوسي صاحب دپم بگسا حجس مے چھ رب یتی مگر گرس اندر چھم پریشانی گرس اندر چھم نہ نفر یوزن مینس گرس کرہ دیکھ ریک فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرموك یوس امی صاحبس گرس دیکھ بال کر نظر گزر تھاو اہل و عیالس پیروی کر یمن سجہن دوہن یمن ہو حجس چھ گسان فرمو كان له مثل اجر امس چھ تمس حج سندس حجک یو برابر ثواب من غیر ان ینتقص ذلك من اجره شيء ام سجن گشن ہمس حج سندس پنس اجر است ثوابس کہیں تہ کمی گو یتن سن فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو کہ یوس انسان حج یا امس حج کرن ولس مدد کر امس فیسلٹی تھاوی امس تعاون دی یا ام سندس گرس نظر گزر تھا فرموک امس تہ چھ ہمس حج سند یوتا حجک برابر ثواب اللہ تعالیٰ کرن اسہ من ثواب اندر امیدوار تریم کور بیان محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک من غدا الی المسجد یس انسان چھ مسجد گسان لا یرید الا ان یتعلم خیرا نیت چھس کہ بگس بکر صرف کان خارج کات ہچ بایت او یعلمہ یا ہچ راو با سس مسجد یوان چھ مسجد ہن چھ واریا مقصد بے فائد یم زن مختلف موقعن بیٹھن بیان چھ وان کرن ژتجی آس پاس چھ مقصد تہ فائد اسلام اس من مسجد ہن تمن من چھ اکھ نماز مسل تمنی اندر چھ اکھ انسان یی علم چھ کان کات ہچن خاطر مثلا تو چھو زن جمعہ دہ اس یوان نیت کیا گھس آس آ گو یہ اگر نہ جمعہ پور یہ گھس پتہ مندچ یا انسان چھ سوچا فل بوئی تہ آسم فلان صاحب تہ گھس نماز بروز یاپاری گو یہ لوکن ہندین تان و تشنین کھوژنہ خاطر گسان مختلف ہیکن لوکن ہز نیت اس کان انسان چھ گسان بہ ہچ ہا کان رز کات بکر ہا کان حاصل کان علم چھ کان کتھا شچا شریعت یا بہ ہچنا وہن بیا کہ انسان فرما محمد الرسول اللہ صلی اللہ علیہ وسلم کان له کا اجر حاج تام من حجتو امس انسان سندس آت اکی لٹ مسجد ینس
بیٚیہِ کانٛہہ رٕژ کَتھ ہیٚچھنٕکہِ اِرادٕ یِنَس، أمِس چھُ اللہُ تعالیٰ اَتھ یِنَس پٮ۪ٹھ پوٗرٕ اَکہِ حَجِچ ثواب عطا کَران۔ تُہۍ کٔرِو پانے انداز، اَکھ اِنسان چھُ دَپان ہَتہٕ حظ بہٕ تہٕ حَج، مےٚ کَتہِ چھِ تیٖژاہ دولت، مےٚ کَتہِ چھُ تیوٗتاہ یہِ، مگر تُہۍ وٕچھِو کَم کَم موقعہٕ چھِ شریعت اِسلامی ہَن اللہُ تعالیٰ ارحم الراحمیٖنَن أمِس اِنسانَس تھٲیمٕتۍ، تہٕ محمد الرسول اللہ رحمتن للعالمین صلی اللہ علیہ وسلمو أمِس اِنسانَس مُسلمانَس ویژھنٲیمٕتۍ۔ تُہۍ وٕچھِو کَم اَز کَم کُنہِ جایہِ چھُ آمُت یُس صُبحَس تہٕ شامَنَس گژھِ، گوٚو اگر دۄیہِ لَٹہِ یہِ مسجِدِ آو یہِ نِیَت ہٮ۪تھ کانٛہہ علمٕچ کَتھا ہیٚچھ ہا بہٕ، آ گوٚو بہٕ کَرٕ ہا یہِ زَن کلام کَران چھُ بہٕ وٕچھ ہا یہِ کیٛاہ چھُ وَنان، پَتہٕ وٕچھ ہا بہٕ مےٚ کَتٮ۪تھ یہِ أمِس تنقیٖد کَرنُک موقعہٕ۔ سۄ گٔے اَکھ دٔلیٖل، وَ اِنَّ مالِکُ لِمرِ مانوا، یُس اِنسان یہِ نِیَت کَرِ تَتھ چھُ تی مِلان۔ بیٛاکھ گوٚو یُس دَپہِ بہٕ ہیٚچھٕ ہا کانٛہہ رٕژ رٕچ کَتھا تہٕ ہیٚچھناوٕ ہا، أمِس فرموکھ مُکمل أکِس یِنَس دِیَس اللہُ تعالیٰ اَکہِ مُکمل حَجُک ثواب۔ رۄبَس سٲنِس یَتھ سَمنَس تہِ کَر قبوٗل یہِ، اَسہِ تہِ کَر رۄبَہ یِم بَجہِ بَجہِ مٔزوٗرٮ۪ن اُمیدوار۔ بیٚیہِ زَن بیٛاکھ مٔزوٗرۍ حَجِچ یَس بیان کٔر محمد الرسول اللہ صلی اللہ علیہ وسلم، فرموکھ من مشا الٰى صلاتِ مکتوٗبَتٍ فی الجماعۃ، یُس کُنہِ تہِ فرض نٮ۪مازِ ہِنٛدِ خٲطرٕ درٛاو، بیان کَران محمد الرسول اللہ صلی اللہ علیہ وسلم، دۄہَس کٔژ موقعہٕ چھِ مُسلمانَس یِم؟ پانٛژھ موقعہٕ۔ فرماوان فہیہ کحج، پرٛٮ۪تھ کُنہِ نٮ۪مازِ ہِنٛدِ خٲطرٕ، یعنی کُنہِ تہِ نٮ۪مازِ ہِنٛدِ خٲطرٕ ییٚلہِ یہِ درٛاو، ییٚلہِ یہِ آو، یہِ کَرٕ ہا بہٕ جماعتَس منٛز اَدا۔ صحیح حدیٖثِ مُبارک، بہٕ پَرٕ نہٕ اِنشاء اللہ کٕہٕنۍ ضعیٖف یا موضوٗع رٮ۪وایت، صحیح حدیٖثِ مُبارکَس منٛز فرموس أمِس أکِس نٮ۪مازِ ہِنٛدِ خٲطرٕ یِنہٕ وٲلِس نیرَن وٲلِس چھِ اَکہِ حَجِچ مٔزوٗر۔ اَمیُک مطلب گوٚو اگر أمِس أکِس سفرَس منٛز آسہِ یہِ نِیَت، بہٕ پَرٕ نٮ۪ماز جماعت، بیٚیہِ ہیٚچھٕ بہٕ دیٖنٕچ کانٛہہ کَتھا، گوٚو أمِس چھِ زٕ حج جمع گژھان۔ یہِ چھِ بیان کَران محمد الرسول اللہ صلی اللہ علیہ وسلم، بٔلکہِ فرموُکھ اَتھ حدیٖثِ مُبارکَس منٛز وَمَن مشا الٰى صلاتِ تطوعٍ، بیٚیہِ یُس نفلٕکہِ نٮ۪مازِ ہِنٛدِ غرضہٕ خٲطرٕ درٛاو۔ نفلَس منٛز چھِ سارے فرضہٕ علاوٕ نٮ۪ماز یِوان، تَتھ منٛز چھِ پَتہٕ سُنت تہِ یِوان، یہِ حظ تَتھ منٛز چھِ پَتہٕ وِتٕر تہِ یِوان، تَتھ منٛز چھِ پَتہٕ تحیت المسجد، تحیت الوضوٗ، بیٚیہِ باقٕے سٲری یِم زَن نوافِل، تِم چھِ اَتھ اَنٛدَر یِوان، تطوعَس اَنٛدَر۔ فرموُکھ یُس اَتھ خٲطرٕ تہِ آو، سُنہ نبی داوٗد کِس رِوایتَس منٛز چھُ آمُت صلاتِ ضحا، چاشتٕچہِ نٮ۪مازِ خٲطرٕ آو، چاشتٕچ نٮ۪ماز گٔے سۄے زَن آفتاب کھٔسِتھ پنٛداہ مِنَٹ باد یا اوٚڑ گَنٹہٕ باد پَرنہٕ یِوان چھِ ظہر ٹایمَس تام، کَم اَز کَم زٕ رَقٕس پَران اِنسان، یا ژور رَقٕس یا ٲٹھ رَقٕس۔ فرموُکھ فہیہ کا عُمرَتٕن تام، أمِس اِنسانَس چھُ اَتھ عُمرَہُک ثواب۔ گوٚو اگر کانٛہہ اِنسان، اگر عام پٲٹھۍ وٕچھو اَتھ حدیٖثِ مُبارَکَس، اگر یہِ آو مسجِدِ منٛز دوٚپُن بہٕ ہَسا پَرٕ فرض اَتھ آیَس حَجِچ موضوٗر، بیٚیہِ ہَسا پَرٕ بہٕ نفل یعنی سُنت یا غٲر فرض کانٛہہ رکات، اَتھ چھَس عُمرَہٕچ موضوٗر۔ حالانٛکہِ اگر یہِ واپَس نیٖرِتھ پَتہٕ دَپہِ وۄنۍ ہَسا پَرٕ بہٕ یہِ نفل گَرِ یا سُنت گَرِ، یِتھ پٲٹھۍ کہِ سُنت چھُ، سُنت چھُ یِہوٚے کہِ سُنت گوٚژھ اِنسان گَرَس اَنٛدَر پَرُن۔ گوٚو ییٚلہِ یہِ مسجِد منٛز نیرِ گَرٕ کُن یا دُکانَس پٮ۪ٹھ یا باغَس کُن، نِیَت آسٮ۪س تور واتہٕ بہٕ کَرٕ تَتہِ یِم سُنت رَکٲژ اَدا، أمۍ سُنٛد تور گژھُن چھُ عُمرَہُک ثواب، بیان کَران محمد الرسول اللہ صلی اللہ علیہ وسلم۔ بٔلکہِ بطورِ خاص فرموُکھ دۄن نٮ۪مازَن ہِنٛدِس بارَس منٛز، ییٚلہِ اَکہِ وِزِ صحابو کوٚر سوال، صحیح مُسلِمہِ چھِ رِوایت، مالدارَن حظ یُس مال اللہُ تعالیٰ عطا کوٚر تِم حظ چھِ واریاہ نیکی اَمہِ سۭتۍ زینان، خٲرٕچَن وَتَن اَنٛدَر کَران تہٕ ثواب زینان۔ فرمو رسول اکرم صلی اللہ علیہ وسلم اولیس قد جعل اللہ لکم صلاۃ العشاء فی جماعۃ تعدل حج، کیٛاہ اے غریبو یا کم مال تھاوَن والیو، اللہُ تعالیٰ ہَن چھُنا تھوومُت کہِ یُس عشاء نٮ۪ماز پَرنہٕ خٲطرٕ گژھِ جماعتَس منٛز حجَس برابر چھُس۔ اوٚتامَتھ اوس عام حدیٖثِ مُبارک، ییٚتہِ نَس چھِ خاص حدیٖثِ مُبارک وصلاۃ الغدا تہِ فی جماعۃ تعدل عمرہ، یِتھَے پٲٹھۍ یُس فجر نٮ۪مازِ ہِنٛدِ خٲطرٕ گژھِ
تس ہسا چھو عمرہک ثواب او تام بوز اس حدیث مبارک فرض نماز گسنس چھو حجک ثواب یتنس چھو حدیث شریف ونان فجر نماز خاطر چھو گسنس عمرہک ثواب ہور چھو حدیث شریف ونان اگر سو تور گسی تت پر کین نفل مثلا تحیت المسجد زرکس یا صبح سنت اسس پرنے پرن تم زرکس تحت ہسا چھو عمرہک ثواب یہ سوری جمع کرت چھو تران فکر صبح نماز اخشو فرض نماز حجک ثواب بیی چھو تت بطور خاص علاحد پٹ اکی عمرہک ثواب بیی چھو تمکس نفلس خاطر یا عمومی نفلس خاطر اگر تم وز پرو تت چھو بیکی عمرہک ثواب گئی ز اگر وا ات ست امس اوس اراد ات فجرس پٹ گچھت ہچو کان رز کتھا یا کان حدیث شریفہ یا آیہ کریمہ بوزناو کنس ام ست گو بیکی حجک ثواب گو فجرس پہ گسنس چمس انسانس دون حجن تو دون عمرہ ثواب گر حاصل گسا پنہ مسجد اندر حاصل گسا مگر سوال چھو یہ کہ اس چھا اگر اس ثواب کسی حریص آسو تو خیر حاصل کرنے پز پٹ دلداد آسو مشتاق آسو تیل آسو اس من چیزن کن لپکان دوران اللہ تعالیٰ کرنا سارنی اصل ہدایت سنن ترمذی کی صحیح حدیث مبارک اسم فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم من صلی الغداۃ فی جماعہ ام فجر نماز پر جماعت اسمس ثم قعد یذکر اللہ حتی تطلع الشمس ام پتہ بیور ذکر اللہ کرن ذکر اللہ آگوس پرن تی یہ زن ہچنئی محمد الرسول اللہ صلی اللہ علیہ وسلم دویم گوس پرن تمی انداز یمی انداز ہچنئی تو وچھو واریا لو تم چھ صبحس وز پران ہو کتاب تو یہ کتاب مگر یم زن صحیح سنت اذکار مثلا تو نیتو حسن المسلم چھ لکٹ کتاب یت مز جمع کور ام مؤلفن اذکار یا یتھے پر چھ مزید صحیح اذکارن پیٹھ کتاب یہ کتاب رس انہا اتی وچھا صحیح پٹ کیا ہچنو اس پرنا پرن محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک یتامت آفتاب خود ثم صلی رکعتین ام پت چھ ز رکعت ادا کران كانت له كأجر حجة وعمرة تامة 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 فرموك امس انسان شو اكي عمروك تحجوك سواب پور پور يتذكر علماء بيان حجوك سواب شو امس نماز بعد ات ذكر الله وعد ديوان رسول اكرم صلى الله عليه وسلم گو نماز بعد ذكر تشن کام فائد وو افت کروك بيان يوسف آفتاب خسيت بعد زرقوز پاری یت اشراق ون یا بازی صلاۃ الضحا ستن رلاون یوان تو تمس انسانس ہسا چھو ات پہ عمرہک ثواب یت پہ چمس حجک تو عمرہک ثواب یہ حضی جمع گسا بلکہ فرمو بیکس حدیث مبارک زن صحیح بخاری اس اندر ات من فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم یل زن اکہ وزن سوال کرن والے کو سوال کل تھو تھود تور چھ گوس نہ ماینس آسن یت مز کس کھس نندر سوال کور ساتھیو زن تو اوتام تی بوزو اکس سنن ترمذی کین الفاظ من وچ صحیح بخاری چ روایت کہ یہ مالدار حض واریا مزور زینان اس کرتو حض کی تم وت بیان یمو ستر اس تم سوال اس مز اون یم حض واریا حج کران حج اس بعد حج فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم سوال کیا اس ولہم فضل من اموال یحجون بها ویعتمرون تمہ سٹھا مال حجس پہ حج عمرہ پہ عمرہ تم کر فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم الا احدثکم بامر بکرانا تو سو مسل بیان ان اخذتم به ادرکتم من سبقکم اگر تہ تت پہ روزیو تہ لبیو تم سند ثواب اس تہ بروٹ درو ولم یدرککم احد بعدکم تہ پتہ اس یی سہ ہیکن تہ وت س وَكُنْتُمْ خَيْرًا مِنْ أَنْتُمْ بَيْنَ ظَهْرَانَيْهِ بیٚیہِ ٲسِو تُہۍ یَتھ زٔمیٖنَس پٮ۪ٹھ ساروی کھۄتہٕ بہتریٖن لوٗکھ اِلّٰہ مَن عَمِلَ بِمِثلِ سِوایہِ اگر کانٛہہ اِنسان یِژھٕے عملہ کَرِ یُس بہٕ تۄہہِ بیان چھُسو کَران اگر تٔمۍ تہِ یُتھُے کوٚر سُہ ووت تُہٕنٛدِس اجرَس تہٕ ثوابَس وۄنۍ وٕچھو عمل کیٛاہ چھِ تۄہہِ گژھِ تعجُب یہِ بوٗزِتھ کہِ حجُک چھِ کَران مٲنۍتو تُہۍ صحابہ شِکایت مالدار حظ حجَس پٮ۪ٹھ حج کَران عمرہَس پٮ۪ٹھ حج عمرہ کَران أس حض روٗد پتھ جواب کیٛاہ دِوان صحیح بُخاری کِس روایتس منٛز محمد الرسول اللہ صلی اللہ علیہ وسلم
تسبحون وتحمدون وتكبرون خلف كل صلاة ثلاثا وثلاثين. پرت فرض نماز پت ازو سبحان الله الحمد لله الله اكبر تیترہ تیترہ بار پر یو زن اس اکثر و بیشتر چکوبان پچ وسان اس پنسخس پیٹ تا تش روایت تا چن کان شاہ پچ وتان اس دہس پیٹ تا تش کان روایت تا چن کان تش مگر سوال شو حج ثواب چھ تات حج ثواب فرمون دہس تہ پنسخس تا فرمو رسول اللہ صلی اللہ علیہ وسلم جو تبیک اجازت مگر حجک ثواب اگر سبحان اللہ الحمد للہ اللہ اکبر اس تیترہ تیترہ بار آسی ادا کران کس کس گھنٹے چھ لگان کسن تام منٹن اندر چھ ذکر ادا گسان اللہ تعالیٰ کرن سارنی اصل ہدایت رمضان اس مز عمرہ کرنس کیا فرمو عمرۃ فی رمضان تعدل حجۃ معی یس رمضان اس اندر عمرہ کران تس کمیک ثواب حجک ثواب بلکہ حجک ثواب کمی حج یس اگر تم زن کور محمد الرسول اللہ صلی اللہ علیہ وسلم سے اس لیے اگر کنس انسان اس حج فرض حج ادا کرد باسی مے چھ زیادہ مشقت باسان حجس من بہ ہک نہ کر یا تیوتا مال شم نہ کہ بکر بار بار حج مگر عمرہ ہک بہ کر تو سوتی عمرہ کرہ بہ مے گستہ ساروی کھوت زیادہ ثواب ملن دبس کر رمضان المبارک اس من یت حجچ مزوری میلی بلکہ تم حجچ اس حج کرنے یی محمد الرسول اللہ صلی اللہ علیہ وسلم بیا حج چھ کس انسان از گیر یس اک انسان حج کت چھ کران گیر کران اس چھ اک جماعت کشیر من سوز درویش اک درامت تمس اس یما یم حج صاحب اس کرو حض نصیحت یل یم نیران تم سن چھ بوزنا آمد کہ سوز دپان مے دیو زو ساس روپی نیاز یعنی بکرنا ہوتا یتی حج اللہ تعالیٰ کرن رحم رب العالمین دین یمو گمراہی نش نجات اللہ تعالیٰ کرن یم قوم کن رہبر یم بنے مچ یت ونان سو کال تمن تہ کرن اللہ تعالیٰ اصل ہدایت اس یہ امانت چھ شانن پیٹھ آسان یہ امانت دین اللہ تعالیٰ تمن امانت داری سان ادا کرنک توفیق سوز دپان مے چھ حجر اسود تہ گری مے چھ یم یہ نماز تت تہ ونو بہ وظیفہ تہ چھن پانچ نماز پرنے یم چھ مصیبت تہند خاطر ساروی کھوت بوڑ تمس شخصس پانس یہ مصیبت آسا پتہ چھ مصیبت تمن یم لوک تمن انہ گٹ اچھ تلت چھ تمن پتہ پتہ پکان اللہ تعالیٰ گژھہ ہمیشہ منگو رب اس دے رہ زنم نشن نجات بس عرض کران کہ ون یس گریک حج کور بیان محمد الرسول اللہ صلی اللہ علیہ وسلم سہ کور راویین سوال دوپن انی اشتہی الجہاد ولا اقدر علی بہ حس رب سز وتہ مز کشمکش یسان مگر طاقتہ چھم نہ باسان کی جواب وچھو کیا فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم حل بقی من والدیک احد مولس ماج مز مچھی کانہہ موجودی یس ون دشوی آس تمس کوزا بوڑ بار سعادت کیا مولس ماج مز شیا کانہہ زندی قال امی دو موج حض چھم زندہ یا رسول اللہ صلی اللہ علیہ وسلم رب سانن ماجن تہ کر مغفرت سانن والدینن کر مغفرت فرمس فقابل اللہ فی برہا اللہ تعالیٰ سمکھی زی یعنی یل مرک ز گوسک تو تام آسن ڈاڑ کرت کت پیٹ فی برہا ماجی ہنز فرما برداری پیٹ ماجی ہنز فرما برداری پیٹ کیازی فرموس بطور خاص تکیازی امس اس موجی اس پات کن رود چھ شاید نبر پیوانی تو ون یم اور یین تمن کیازی دپوس تہ بیہو رودس من بروٹ کرو تھوڑا یہ جائے فل اپ یس زن پتہ کنیتھ یم یم کران یہ حض یہ ہکن ٹھیک پاٹھ روزت پکو بروٹ پان ان شاء اللہ ات مز ثواب اس تھی جائے تر بیک سند خاطر تہ پن ثواب تست تم سن ثواب تہ گھت یہ کیا وہ ثواب سمجھو ام سات جمعہ دہ یا کن تہ مجلس مز کنس تہ شخصس خاطر جائے ترو یہ گھس سمجھن اس پن ثواب جاری اس تت نس بیوٹ تم سن ثواب تہ گو اس شروع تو تمس پن ثواب پانس آ اس لیے گھس اس ثواب حاصل کرنس اندر کنجوس آس اللہ تعالیٰ کرن اس سارے اصل ہدایت فرموس مالس امس ماجہ ہز فرما برداری پیٹھ کر زی اللہ تعالیٰ ست ملاقات یعنی مرنس تام روز ات پہ ڈاڑ کر فن فعل ون اگر ثے یہ کورت یعنی مالس ماجہ ست ون عمومی پہ امس اس موجی ہو سبے آؤ اس ماجہ ہند ون ون اگر ثے یہ کورت یعنی مالس ماجہ ہند رودک فرما بردار
تمن سۭتۍ روٗدُکھ نیک سلوٗک، رُت سلوٗک کران، تِہنٛز خدمت کران، تِمن سۭتۍ حُسنہِ معاملہٕ کران. فرموس محمد الرسول اللہ صلی اللہ علیہ وسلم فانت حاج. علماء چھِ ونان تلقیب من حج بحاج بدعة، ییٚمہِ حج کوٚر تٔمِس حٲج ونُن ہسا چھُ بدعت. مگر یہِ شخص چھُ أمِس چھِ حٲج کران بیان محمد الرسول اللہ صلی اللہ علیہ وسلم، مٲلِس ماجہِ ہُنٛد فرما بردار. فرموس اگر ژےٚ تہِ کوٚرُتھ، یعنی مٲلِس ماجہِ ہٕنٛز فرما فانت حاج، تُہۍ سٔنِو حدیٖث شریٖفَس، آ گوٚو ژےٚ چھے حجِچ مٔزوٗرۍ تہِ چھُ یی نہٕ اَتھ منٛز لیٖکھِتھ. فرموس فانت حاج، ژٕ چھُکھ حٲج، حٲج چھُکھ ژٕ. یَس وَن حٲج، آ گوٚو بہٕ وَنہٕ کٲنٛسہِ یا مےٚ وَنہِ کانٛہہ، یہِ چھُ مشکوٗکٕے، اَسہِ چھَنہٕ گۄڈٕ پَیی حج گوٚو کیٛاہ صحیح پٲٹھۍ، تہٕ اَسہِ کَتہِ آسہِ صحیح یہِ، یا اَسہِ کَتہِ چھُ أنٛدروٗنی معاملَن ہٕنٛز پَے یِم اِنسانَن کوٚرا پٔزۍ پٲٹھۍ حج کِنہٕ نہ. اِبن عباسَن فرمو رضی اللہ عنہما تَتھ زمانَس منٛز، الرقبُ کثیٖر والحاجُ قلیٖل، مُسافِر چھِ واریاہ، حٲج چھِ کَم. وَنان اَکھ شخ دوٚپمَس وَن حظ خبرا، تِکیٛازِ ییٚتہِ أسۍ یُس حاجَن ییٚلہِ تربیت چھِ دِوان، مےٚ کٔرۍزیو معاف، اَکثر و بیشتر چھِ آسان جلدی کٔرِو حظ، اَسہِ چھِ آز فَلٲنۍ جایہِ دعوت. تَمہِ ساتہٕ چھِنہٕ تِم کَنٕے تھاوان. پَتہٕ ییٚلہِ راتھ اوسُس بہٕ پِرٛژھان أکِس شخصَس، دوٚپمَس ژےٚ کیٛاہ باسے کۭتیو کوٚر حج، دوٚپُن 2-3%. دوٚپُکھ خٲلِس چھِ مےٚ باسان 2-3% لوٗکھ چھِ حج کَران. تِم کامہِ یِم زَن اَہم چھِ، فرایِضَن تہٕ واجِباتَن منٛز چھِ، تِم تہِ چھِنہٕ لوٗکھ کَرٲنی. وجوٗہات چھِ واریاہ، ساروی کھۄتہٕ اَہم چھُ رٲوِمٕتۍ چھِ آسان أسۍ. أمِس چھِ بار بار یِوان وَننہٕ ژےٚ چھِ 20 لَچھَن 50 لَچھَن ہِنٛدِس اِجتِماعَس منٛز گژھُن، ژٕ سَمٕجھ یہِ، ژٕ ہٮ۪کَکھ تَتہِ نٔروَس گٔژھِتھ، ژٕ ہٮ۪کہٕ نَے نۄمہٕ نۄم معاملہٕ یِتھ، یہِ چھُ آسان صِرف آز کھیوٚم فَلٲنۍ جایہِ، پَگاہ چھُم فَلٲنۍ جایہِ گژھُن. اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اَصلُک ہِدایت. مگر یَس وۄنۍ فرمایو حٲج محمد الرسول اللہ صلی اللہ علیہ وسلم، تٔمۍ سٕنٛدِس حٲج آسنَس منٛز کٔمِس آسہِ شَک؟ یُس تٔمۍ سٕنٛدِس حٲج آسنَس منٛز شَک کَرِ، تٔمۍ کوٚر شَک محمد الرسول اللہ صلی اللہ علیہ وسلم دِتھ فرماونَس منٛز، تٔمۍ سٕنٛدِس مُسلمان آسنَسٕے درٛاو جِنازٕ. یہِ فرموکھ تٔمِس یُس مٲلِس ماجہِ ہُنٛد فرمان بردار آسہِ. اَمہِ فرمان بردٲری ہُنٛد کَر چھُ موقعہٕ یِوان؟ پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ لحظہٕ أکِس اِنسانَس. گوٚو ژےٚ چھی لحظہٕ پَتہٕ لحظہٕ حج کَرنُک موقعہٕ یِوان، بشرطے کہِ ژٕ کَرَکھ. وۄنۍ دَپَکھ ییٖتۍ ثواب کَتہِ یِن، دِنہٕ وول کُس چھُ؟ اِنَّ اللہ یَرزُقُ مَن یَشَاءُ بِغَیْرِ حِساب، دِنہٕ وول چھُ سُہ یُس نہٕ حِسابٕے چھُ اَتھ تھاوان. اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اَصلُک ہِدایت. مسجِدِ قُباہَس مُتعلِق تہِ آو وَننہٕ، یُس مدیٖنہ طیبہ ووت پَتہٕ گوٚو مسجِدِ قُبا، اَمہِ پَتہٕ پوٚرُن تَتہِ نٮ۪ماز چاہے نَفل یا فرض، تٔمِس اِنسانَس تہِ آو بیان کَرنہٕ أمِس ہَسا چھُ عُمرہُک ثواب. بہرحال یہِ چھُ زِیارتَسٕے پٮ۪ٹھ سَپدان. اَمہِ علاوٕ لوٗکَن بَکار یُن، فرما حسن بصری رحمت اللہ علیہ، مشیوٗکا فی حاجتِ اخیٖک المسلم، یُس ژٕ پنٛنِس مُسلمان بٲے سٕنٛدِس حاجتَس منٛز چھُکھ نیران، مےٚ چھُ فَلٲنۍ بٲیِس بَکار یُن، مےٚ چھُ تور گژھُن آز یا کُنہِ جایہِ گژھُن تٔمۍ سٕنٛدِ خٲطرٕ. فرمَس خیرُن لَکھ مِن حجتٍ بعد حج، حجہِ پَتہٕ حج، حجہِ پَتہٕ حج، تَمہِ کھۄتہٕ چھی واریاہ بہتر کیٛاہ، ژٕ کَیِکھ أمِس اِنسانَس بَکار، أمِس مُسلمانَس بَکار. گوٚو یہِ چھُ اَکھ حج آسان، بَزے چھِ أسۍ کٔشیٖرِ منٛز وَنان تہِ اَکھ أکِس، زَن کَرَکھ حج اگر میٛٲنۍ یہِ کٲم کَرَکھ. یہِ چھُ برابر حدیٖث ییٚمِس یِہِنٛدِ اَسلافَن ہٕنٛدِ فرماونہٕ مُطابِق، تِکیٛازِ یِمو فرمو حج باد حجِچ مٔزوٗری چھے اگر أمِس مُسلمان بٲیِس بَکار، مگر بشرطے کہِ سۄ کٲم گژھِ صحیح آسٕنۍ. اگر خلافِ شرع اوس پَتہٕ اوس دَپان ؤلِو مےٚ یِیو بَکار، اَتھ چھُ ثواب تہِ ہٮ۪کو نہٕ مٲنِتھ. یِتھَے پٲٹھۍ چھُ حرامہٕ نِش پَنُن پان بَچاوُن. فرما فُضیل بِن عیاس، ما حج ولا رِباط ولا جِہاد اَشَدُ مِن حبسِ اللسان، فرما ساروی کھۄتہٕ بوٚڑ بارٕ حج گوٚو زبٲنۍ رٲچھ کَرٕنۍ، یعنی اَمہِ زبٲنہِ سۭتۍ، چوٗنٛکہِ تُہۍ وٕچھو حجَس منٛز چھِ اَکھ ٹرٛینِنٛگ اَکھ یِوان دِنہٕ. فرمو رسول اکرم صلی اللہ علیہ وسلم فرموکھ من حج فلم یرفس ولم یفسخ رجع اکا یوم ولدتھم، یُس ییٚمہِ حج کوٚر پَتہٕ بَچووُن سُہ حج بےہوٗدٕ حرکتو نِش. تۄہہِ چھُ باسان یِم کَتھٕ لۄکچہِ، راتھٕے ووٚن وللہ صاحِبَن، دوٚپُن مِناس منٛز گٔے کٲشرٮ۪ن لَڑٲے، دوٚپُن کَتھ پٮ۪ٹھ، دوٚپُن چارجَر اوس تھوٚمُت أکۍ لٲگِتھ، بیٛاکھ آو دوٚپُن ژےٚ کیٛازِ کوٚرُتھ میون چارجَر استعمال، دوٚپُن بَد رَد وٲہی تَبٲہی مِناس منٛز. کَتہِ چھِ اَسہِ سۄ تربیت حٲصِل؟ احرام لٲگِتھ چھِ مٲلِس ماجہِ سۭتۍ تَتہِ وٕچھنہٕ آمژٕ لَڑایہِ لوٗکَن ہٕنٛز.
بلکہ مےٚ چھِ ساروی کھۄتہٕ یُس زَن بدتریٖن مِثال مےٚ وٕچھمٕژ چھےٚ سُہ گوٚو صفا مرواہَس پٮ۪ٹھ سایہِ، ییٚتِنَس یہِ صفا مروا یۄس یہِ سایہِ چھےٚ یہِ چھُ مٲلِس ماجہِ ہُنٛد احسان ذہنَس منٛز بۄن والنہٕ خٲطرٕ اِنسانَس، ژٕ کَر یاد حاجر علیہ السلام تٔمۍ کیٛاہ کوٚر پنٛنِس بَچَس اِسماعیٖل علیہ السلامَن ہٕنٛدِ خٲطرٕ، ییٚلہِ سُہ العطش العطش اوس کَران، ہُہ اوس ترٛیشہِ خٲطرٕ دورٕ دورٕ کَران، سۄ دورٕ دورٕ تھٲونَے ژےٚ اللہ تعالیٰ ہَن قیامَتَس تام کَر، ٲٹھِ صفاہَس پٮ۪ٹھ چھُ ماجہِ سۭتۍ بدسلوٗکی کَران نَفر. اِسلیے اگر اَسہِ یہِ تعلیٖم فِکرِ تَرِ، اِنشاء اللہ چھُ أمِس اِنسانَس قدمَس پٮ۪ٹھ قدمَس حَجُک موقعہٕ یِوان بیٚیہِ گَرِ بِہِتھ، بشرطے کہِ تٔمِس تَرِ سُہ فِکرِ. تعلیٖم چھےٚ زبان سلوٗک کَرٕنۍ، زبان محتاط بَناوٕنۍ. اَوَے فرمو فُضیل بِن عیاض رحمتہ اللہ، کُس حج چھی ژےٚ اَمہِ کھۄتہٕ بوٚڑ کہِ ژٕ کَرَکھ پنٛنہِ زبٲنۍ رٲچھ؟ گوٚو یُتھُے اِنسانَس غُصہٕ یی، بد کلٲمی ہُنٛد موقعہٕ یی، غیبتُک، چُگلہِ ہُنٛد، باقٕے یہِ حظ یہِ بُرٕ کلامَن ہُنٛد موقعہٕ یی، اَمہِ وِزِ زبان رُکاوٕنۍ حجُک ثواب. اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اَصلُک ہِدایت. خاص خاص یُس بہٕ رِپیٖٹ کَرٕ، سُہ گوٚو یِہوٚے علمِ دیٖن ہیٚچھنہٕ خٲطرٕ نیرُن، مسجِد سۭتۍ پَنُن تعلُق بَڑاوُن، مٲلِس ماجہِ سۭتۍ رُت سلوٗک کَرُن، فرض کیو نوافِل اَدا کَرٕنۍ، مُسلمان بٲیِس بکار یُن، پنٛنٮ۪ن زبٲنۍ سلوٗک کَرُن، یِم چھِ تِم اہم اہم کامہِ. بیٚیہِ ذِکرُ اذکار یُس زَن تۄہہِ بوٗزو تامَتھ، ییٚلہِ یِم چیٖز أسۍ تھاوو اِنشاء اللہ زبٲنۍ پٮ۪ٹھ جاری، اللہ تعالیٰ کَرِ اَسہِ پنٛنہِ فضلو کرمہٕ سۭتۍ بے شُمار حجن تہٕ عُمرَن ہِنٛدِس ثوابَس اُمیدوار. رۄب العالمیٖن کٔرِن اَسہِ تہِ تِمن اجرن تہٕ ثوابَن اُمیدوار. وآخر دعوانا الحمد للہ رب العالمین.